السلام علیکم my YouTube family, امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، ویڈیو دیکھنے سے پہلے اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب ضرور کرنا اور ویڈیو کو فل واچ کرنا۔ تو چلیے کرتے ہیں ہم آج کا ویڈیو سٹارٹ۔ آز چھِ سٲنۍ ریسپی ٲلہٕ مۄنٛجہِ، اَتھ چھِ أسۍ مۄنٛجہِ گُلۍ تہِ وَنان۔ یَپٲرۍ چھِ مےٚ یِم گَرِکۍ ٲلوٕ نِمٕتۍ، یِم زٕلووُکھ أسۍ اَصٕل پٲٹھۍ گۄڈٕ۔ یِتھَے پٲٹھۍ زٕلووُکھ أسۍ یِم سٲلِم ٲلوٕ۔ یَپٲرۍ مۄکلٲے اَسہِ یِم ٲلوٕ زٕلِتھ تہٕ وۄنۍ بَناوو أسۍ اَتھ گول گول پیٖسٕز۔ ییٚتٮ۪ن چھُنہٕ مےٚ چاپِنٛگ بوڈ کوٚرمُت اَمہِ خٲطرٕ استعمال کِہیٖنۍ، تہٕ یِم کَرہوکھ أسۍ اَتھٕ سۭتی تیار۔ ییٚتٮ۪ن چھِ مےٚ یِم ٲلوٕ تھٲیمٕتۍ واش کٔرِتھ، بیٚیہِ چھُ مےٚ نِمُت فُڈ کَلَر، نوٗن، بیٚیہِ چھُ مےٚ نِمُت توٚملہٕ أڑۍ باول اَکھ، بیٚیہِ چھُ مےٚ نِمُت تھوڑا آب، یَتھ أسۍ چاول کا آٹا چھِ وَنان۔ یِم چیٖز کَرہوکھ أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ تھوڑا بہت ترٛاووس آب۔ یَپٲرۍ ترٛٲے مےٚ یِم یَتھ تیٖلَس منٛز، یِم کَرہوکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ یِم لٔگۍ یوٚتام فرٛاے گژھنہِ، یوٚتام یِم کرٛسپی گژھن، توٚتام کَرو أسۍ ویٹ۔ یِم گٔے فرٛاے تہٕ وۄنۍ تُلوکھ تھاووکھ أسۍ یِم پلیٹَس منٛز۔ ماشاء اللہ۔ وۄنۍ کَروکھ أسۍ یِم ییٚتٮ۪ن گَنٛڈٕ ژٔٹنہِ سۭتۍ ٹیسٹ، یِم کِتھۍ چھِ بَنیٛامٕتۍ۔ ماشاء اللہ، یِم چھِ واریاہ ٹیسٹی بَنیٛامٕتۍ۔ اگر تۄہہِ یہِ سون أزیُک ویٖڈیو پَسنٛد آسیو آمُت، لایک، شِیَر، سَبسکرایب کٔرۍزیو۔ کومٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن۔ سَمکھو أسۍ أکِس نٔیِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو پَنُن خیال تہٕ دُعاہَن منٛز تھٲیزیو یاد۔ خدا حافظ۔